علاوٕ ناظرین کٲشرین خبرن ہند بُلٹن ہیٚتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضر. وزیر اعظم نریندر مودی وٲتۍ حظ اچانک لیہہ کِس دورس پٮ۪ٹھ. تِہُنٛد یہِ دور چھُ تِتھِس وقتس منٛز سپدان ییٚلہِ بھارت تہٕ چینی فوجس درمیان سرحدس پٮ۪ٹھ کشیدگی لبنہٕ یِوان چھےٚ. دورس دوران چھِ فوجٕکۍ اعلیٰ افسر وزیر اعظمس سرحدی کشیدگی تہٕ بچاو تیٲرین متعلق زانکٲری دِوان. وزیر اعظمس سۭتۍ چھُ چیف آف ڈِفینس سٹاف جنرل بپن راوت تہِ. بچاو سامان مٔلۍ ہینس متعلق کونسلن چھِ راتھ پننہِ میٹنگ منٛز بھارتی ہتھیار بند فوجہِ باپتھ مختلف سامان مٔلۍ ہینس منظوٗری دِژمٕژ. الپل چھِ 38,900 کرور رۄپیَن ہٕنٛدِ مٲلیت چین تجویٖزن منظوٗری دِنہٕ آمٕژ. بچاو وزیر راجناتھ سنگھن کٔر امہِ میٹنگ ہٕنٛز صدارت. اتھ منٛز چھُ مُلکس منٛزٕے تیار کرنہٕ آمٕتۍ ڈِزاین تہٕ تِم مُلکس منٛزٕے بناونہٕ یِنس پٮ۪ٹھ زون دِنہٕ یِوان. یِمن تجویٖزن منٛز چھُ بھارتی صنعتن نِش 38,130 کرور رۄپیَن ہٕنٛدِ مٲلیتُک سامان مٔلۍ ہُنٛد تہِ شٲمِل. یہِ سامان یی مُلکٕچ دِفٲعی صنعت شٲمِل کٔرِتھ بھارتس منٛزٕے تیار کرنہٕ تہٕ اتھ منٛز آسہِ واریاہن ایم ایس ایم ای اِدارن ہُنٛد تہِ اہم رول. یِمن منٛز آسہِ کینٛژن پروجیکٹن منٛز مُلکس منٛز حصہٕ دٲری ہُنٛد عنصر پروجیکٹٕچہِ لاگتُک 80% تام. بھارتی فضایہ کہِ لڈاکہ سکواڈنُک طاقت ہُراونہٕ کِس ضروٗرتس پٮ۪ٹھ زون دِوان چھِ دِفٲعی سامان مٔلۍ ہینس مُتعلِق کونسلن میگ 13 طرزٕکۍ 1 لڈاکہ جہاز مٔلۍ ہینٕچ تجویٖز منظوٗر کٔرمٕژ. کونسلن چھِ میگ 13 طرزٕکۍ موٗجوٗدٕ 58 ہوٲیی جہاز نوین طرزٕکۍ بناونس تہٕ ایس یوٗ 30 MKI طرزٕکۍ 1 ہوٲیی جہاز مٔلۍ ہینس تہِ منظوٗری دِژمٕژ. سری نگر کِس ملباغ علاقس منٛز چھُ راتھ رٲژ مِلٹنٹن تہٕ حفاظتی عملس درمیان سپٕزمٕژ أکِس جھڑپہِ منٛز اکھ مِلٹنٹ مارٕ گوٚمُت. تفصیٖلات مُطٲبِق گٔیہِ یہِ جھڑپ تمہِ وِزِ شروٗع ییٚلہِ اکھ سیکھ اطلاع مِلنہٕ پتہٕ حفاظتی عملن علاقُک گیرٕ کوٚر. اتھ دوران کٔر مِلٹنٹو حفاظتی عملس پٮ۪ٹھ فایرنگ ییٚلہِ زن جوٲبی کاروٲیی منٛز اکھ مِلٹنٹ از جان سپُد. جھڑپہِ دوران سپُد سی آر پی ایفُک اکھ اہلکار تہِ زخمی یُس پتہٕ زخمن ہٕنٛز دگ نویتراونہٕ کِنۍ فوت سپُد. کٔشیٖرِ منٛز چھِ راتھ دۄہس کرونا وایرس کِنۍ مٔزیٖد 8 نفر فوت سپٕدمٕتۍ. یِتھ پٲٹھۍ چھُ جموں کشمیٖرس منٛز کرونا سۭتۍ مرن والٮ۪ن ہُنٛد تعداد 115 تام ووتمُت. اتھ سلسلس منٛز وٲتمٕتیو اعدادو شُمارو مُطٲبِق چھِ راتھ مرن والٮ۪ن منٛز سرینگرٕکۍ 2، شُپین، سوپور تہٕ بڈگامہِ پٮ۪ٹھ 1 تہٕ کۄلگامِکۍ 3 بٮ۪مار شٲمِل. ہُپٲرۍ چھِ مُلکس منٛز کرونا سۭتۍ مُتٲثر 3,59,860 نفر صحتیاب سپٕدمٕتۍ. یِتھ پٲٹھۍ چھُ امہِ بٮ۪مارِ سۭتۍ بلن والٮ۪ن ہُنٛد 40 بہتر سپدِتھ الپلس 60% تام ووتمُت. کرونا بٮ۪مارن علاج فراہم کرنس کُن کٔر صورا میڈیکل انسچوٗٹن تمہِ وِزِ اکھ مِلہٕ کٔنۍ طے ییٚلہِ ادارس منٛز ڈاکٹرو دۄن کرونا بٮ۪مارن پلازما تھیرپی دِتھ علاج کوٚر. یہِ کتھ چھےٚ قٲبلہِ ذِکر زِ پلازما تھیرپی دِتھ بنیو صورا میڈیکل انسچوٗٹ شُمٲلی بھارتُک تیُتھ گۄڈنیُک ہسپتال ییٚمۍ یہِ طرزِ علاج شروٗع کوٚر. پلازما تھیرپی ہٕنٛز نگرٲنی کٔر انسچوٗٹٕکۍ ڈایریکٹر ڈاکٹر جے اہنگرن پانہٕ. بالی وُڈ فِلم انڈسٹری ہٕنٛز نامور کوریوگرافر سروج خان سپُز دِلُک دورٕ پینہٕ کِنۍ رحمت حق. واریاہو مرکزی وزیرو تہٕ فِلم انڈسٹری سۭتۍ وابستہٕ شخصیتو چھُ تسٕنٛدِس فوت سپدنس پٮ۪ٹھ دۄکھ بومُت. صوبٲیی کمشنر کشمیر پی کے پولین ہٕنٛز سرینگر شہر کٮ۪ن کینٛژن علاقن ہُنٛد دورٕ کٔرِتھ ٹریفِک نِظامس سام. تِمو دِتۍ حٲکمن ضروٗری قدم تُلنٕکۍ ہدایت. صوبٲیی کمشنرن دِژ شہرس منٛز ہُریمانہٕ پارکِنگ قٲیم کرنہٕ مۄکھٕ مُتعلقہٕ محکمن زٔمیٖن حٲصِل کرنٕکۍ تہِ ہدایت. تِمن سۭتۍ ٲسۍ کینٛہہ بالی پایہِ افسر تہِ. ڈِوِجنل کمشنرن ووٚن زِ شہرس منٛز ٹریفِک دباو کم کرنہٕ باپتھ یِن کینٛژن جاین نوِ پارکِنگ جایہِ قٲیِم کرنہٕ. تِمو دِتۍ دُرگا ناگ ریل گیٹ، پانٛژھ چوک، اتھواجن تہٕ لجن باے پاس علاقن منٛز سڑکو پٮ۪ٹھ غٲر قونوٗنی تعمیٖر ہٹاونٕکۍ تہٕ قصوٗر وارن خِلاف سخت کاروٲیی کرنٕکۍ ہدایت. 2021 کٮ۪ن پدم ایواڈن باپتھ نامزدگی پیش کرنُک سلسلہٕ روزِ 15 ستمبر تام جٲری. دٲخلہٕ وزارتن چھُ ووٚنمُت زِ پدم ایواڈن باپتھ آن لاین نامزدگی تہٕ سُفٲرِش پیش کرنٕچ عمل چھےٚ اولہِ مئی پٮ۪ٹھ شروٗع سپٕزمٕژ. نوِ ؤری یی یومہِ جمہوٗریہ کِس موقعس پٮ۪ٹھ یِمن ایواڈن ہُنٛد اعلان کرنہٕ. وزارت چھُ ووٚنمُت زِ پدم ایواڈن باپتھ نامزدگی یِن صرف مُتعلقہٕ پورٹلس پٮ۪ٹھٕے آن لاین قبوٗل کرنہٕ یُس یِتھ پٲٹھۍ چھُ www.padmaawards.gov.in. کورونا لاک ڈاوُن پتہٕ طٲلبہِ علمن ہُنٛد تعلیمی نۄقصان کم کرنہٕ باپتھ شروٗع کرنہٕ آمتٮ۪ن آن لاین کلاسن ہٕنٛزن کوٗششن یوٚدوے جان نٔتیٖجہٕ درٛایہِ پوٚز ہیوٚک نہٕ غریٖب عیالن ہٕنٛدیو طٲلبہِ علمو آن لاین کلاسن ہُنٛد فٲیدٕ تُلِتھ. تِکیازِ تِمن نِش ٲسۍ نہٕ سمارٹ فون. ییٚمہِ کِنۍ مُختٔلِف علاقن منٛز غریٖب شُرٮ۪ن باپتھ کووِڈ ضٲبطن پٮ۪ٹھ عمل کران محلہٕ سُتھرس پٮ۪ٹھ پرناونٕچ ضروٗرت محسوٗس کرنہٕ آیہِ. اتھ سلسلس منٛز آیہِ ژیتلوٗر رفی آبادٕ غریٖب شُرۍ پرناونٕچ عمل شروٗع کرنہٕ. أسۍ تُت کٲشرین خبرن ہُنٛد یہِ بُلٹن اند أسۍ اِجازت. خۄدایس حوالہٕ.